اللہ تعالیٰ ہن چھِ اسہِ سارنٕے تیٖژاہ نعمت عطا کَرِمَژٕ کہِ تِہُنٛد شُمار کَرُن چھُ نامُمکِن. کیٛازِ روب چھُ پانہٕ بیان کَران وَإِن تَعُدُّوا نِعْمَتَ اللّٰهِ فَلَا تُحْصُوهَا. اگر تُہۍ اللہ تعالیٰ سٕنٛدٮ۪ن احسانَن نعمتَن ہُنٛد شُمار کَرنہِ لٔگِو ہرگِز تہِ ہیٚکِو نہٕ تِم شُمار کٔرِتھ. اللہ تعالیٰ ہن چھِ بے شُمار نعمتہٕ تہٕ احسان اَسہِ عطا کٔرمٕتۍ اور تِمو احسانو تہٕ نعمتو اَندرٕ چھِ کہِ اللہ تعالیٰ ہن کوٚر اَسہِ دیٖنہِ اِسلامَس کُن رہبٔری تہِ رہنمٲیی. اللہ تعالیٰ ہن کوٚر اَسہِ ہِدایت. اللہ تعالیٰ ہَس مۄغ رۄب العالمیٖن اَسہِ تھٲیزِ ہِدایتَس پٮ۪ٹھ ثٲبِت کَرُن. اَسہِ کُن چھِ عظیٖم نعمت اللہ تعالیٰ سٕنٛز کہِ یَتھ اُمَتَس کُن آیہِ ٲخری نبی محمد رسول اللہ صلی اللہ علیہ وسلم مبوٗس کَرنہٕ. بے شُمار دروٗد و سلام ٲسِن أمۍ سٕے ٹٲچِس نبی صلی اللہ علیہ وسلمَن پٮ۪ٹھ یُس اللہ تعالیٰ سُنٛد ٲخری نبی ٲخری رسول اور تمام رسولو اَندرٕ افضل ترین رسول صلی اللہ علیہ وسلم. تۄہہِ برونٛٹھ کَنہِ کٔرۍ مےٚ قرآنہِ کریٖمہِ کینٛہہ آیاتِ مُبارک تِلاوت. یِمَن آیاتِ مُبارکَن اَندَر اللہ تعالیٰ ہَن جُمعہ کہِ دۄہُک تذکِر کوٚر. جُمعہ یُس اَکھ عظیٖم دۄہ چھُ یَتھ دۄہَس أکِس اِنسانَس زَبردَست احتِمام پَزِ کَرُن یِتھ پٲٹھۍ احتِمام ٲسۍ کَران سلفِ صالحیٖن. جُمعہُک دۄہ چھِنہٕ عام دۄہَن ہیوٗ کینٛہہ تہِ. ہفتَس یِم سَتھ دۄہ چھِ یِمو دۄہو اَندرٕ چھِ جُمعہَس عظیٖم خٲر تہٕ برکت وول دۄہ چھِ یہِ. جُمعہُک دۄہ گوٚژھ نہٕ اَکھ اِنسان سَمجھُن عام دۄہَن ہیوٗ کینٛہہ تہِ، بٔلکہِ جُمعہٕکہِ دۄہ کہِ احتِمامو کوٚر اللہ تعالیٰ ہَن قرآنہِ کریٖمَس اَندَر ذِکِر. کیٛازِ رۄب چھُ بیان کَران یا ایُہَا الَّذِینَ آمَنُوا اے ایمان والیو اِذا نودِیَ لِلصَّلاتِ مِن یَوْمِ الجُمعَةِ، ییٚمہِ ساتہٕ جُمعہ دۄہ تۄہہِ نٮ۪ماز کُن آلو یِیو دِنہٕ فَسْعَوْا اِلیٰ ذِکرِ اللّٰہ. فَسْعَوْا یُس یہِ سَے چھِ عربی پٲٹھۍ چھِ وَنان سَے دورنَس، یِمو حج آسہِ کوٚرمُت. اللہ تعالیٰ ہَس مۄغ اللہ تعالیٰ کٔرِنۍ تِہِنٛدۍ حج قبوٗل. حجَس اَندَر چھِ صفا مَروٕچ اَکھ سَے یِوان کَرنہٕ. سَے مطلب گوٚو دورُن. صفا تہٕ مَروَس درمیان چھِ اَکھ سۄ مُسافت یۄس آزٕ الگ چھِ آمٕژ کَرنہٕ لایٹہِ لٲگِتھ، ییٚتنَس مَردَن دورُن چھِ آسان اور اَتھ دورنَس چھِ عربی پٲٹھۍ وَنان سَے. اللہ تعالیٰ سٕنٛدۍ رسول صلی اللہ علیہ وسلمو فرمو اَکہِ دۄہ صحابہ کِرام رضوان اللہ تعالیٰ علیہ اجمعیٖنَن، نٮ۪ماز ٲسۍ پَران محمد رسول اللہ صلی اللہ. پٔتھۍ کِنۍ ٲسۍ صحابہ کِرامَن ہِنٛز اَکھ بٔڑ بارٕ جماعت. نٮ۪مازِ دوران یہِ بوز کہِ اَتھ ہَن شور رسول رحمت صلی اللہ علیہ وسلم. اَمہِ پَتہٕ فرموُکھ صحابَن نٮ۪مازِ پَتہٕ فرموس کیٛاہ دٔلیٖل، پٔتھۍ کِنۍ کیٛاہ اوس گژھان؟ صحابو فرمو یا رسول اللہ صلی اللہ علیہ وسلم نٮ۪ماز ٲس نہٕ حظ گٔمٕژ، أسۍ ٲسۍ دوٗرٕے پٔنۍ، اَسہِ أنۍ دور یا رسول اللہ، دوران دوران آیہِ اَسہِ نٮ۪ماز، اَسہِ لٔج تۄہے سۭتۍ نٮ۪ماز یا رسول اللہ. نبی رحمت صلی اللہ علیہ وسلمو کوٚر منع، فرموُکھ نٮ۪مازِ ٲسۍ زیو نہٕ دوران دوران یِوان کینٛہہ، ییٚلہِ تُہۍ نٮ۪مازِ نیٖرِو تُہۍ پٔکِو سکوٗنہٕ سان، اطمینان سان، وقار سان. ییٚلہِ تُہۍ مسجِدِ اَندَر وٲتِو نٮ۪ماز آسہِ لٔجمٕژ، تۄہہِ ییٖژاہ ہن نٮ۪ماز لٔبِو تہٕ تُہۍ پٔرِو سُہ، یۄس تۄہہِ فوت گٔے سۄ کٔرِو مُکمل. اللہ تعالیٰ سٕنٛدۍ رسول صلی اللہ علیہ وسلمو کوٚر نٮ۪مازِ خٲطرٕ دورنَس منع. ییٚلہِ أسۍ گَرِ پٮ۪ٹھ نٮ۪مازِ نیرو پَتہٕ آسہِ وقت بِلکُل نزدیٖک، یُس یہِ دورُن چھُ تیز پَکُن، یُس زَن چھُ اَتھ کوٚر منع نبی رحمت صلی اللہ علیہ وسلم. اللہ تعالیٰ چھُ جُمعہ کہِ دۄہُک یہِ احتِمام ذِکِر کَران. اِذا نودِیَ لِلصَّلاتِ مِن یَوْمِ الجُمعۃ فَس
ila zikrillah. Lafı çat nasan say amut. Yeli Resul-i Rahman sasnumu manah kor doğur nas. Allah Ta'ala hın kor lafzı doğurun ki et nasan istimad. Or yüsü doğurun ki salfi salihin nişen ki emiş tafsir. Yüsü say ki et nasan lafız. Cuma doğurun yüsü lafız ki yi doğurun matlab bu cumhuri ki doğu kuru ehtimam. İsmail ala nebin aleyhissalatu vesselam usmurtalik ki yi lafız amut. Falamma balaga ma'ahu sa'ya. Yem saat İsmail aleyhissalatu vesselam pannis mali sitan doğrunas beraber bu. Ay nasıl ki ne murad doğurun ki? Sos mali sit doğuran İbrahim ala nebin aleyhissalatu vesselam sitan. Murad çi yelisu tat umri o tem saat su pakni lok pannis mali sitan. Doğrun ki ne tatnasan murad? Or ithay per chi Qur'an-i Karim-ik mukhtalif ayat-i mubaraka yeman ayatan andar lafzi sa'y amuch magar sa'yuk murad ehtimam karun azukusi doch yemi duhit asmat kas aspatasi jumuk do or jumuki doch us namaz juma namaz amich asmat ahmiyat kak bayan kor Muhammadur Rasulullah sallallahu aleyhi ve sellem farmok nahnul aharun ve nahnu sabikun. Ya ummet ummeti Muhammediye sallallahu aleyhi ve sellem. İşe ahri ummet, işe gorinic ummet. Ahri kit pertin çatı gorinic kit pertin. Farmok nahnul aharun ummet oman çeş ahri ummet. Yempat kah ummetiyini venken. Ve nahnu sabikun yevmel kıyamah or kıyam tu da asoy sari brot Nabi rahmet sallallahu aleyhi ve sellem farmu bayda anna kull ummetin utiyat el kitab her ikis ummet asay kitab din yoshti ummet dunya sandar ay her ikis ummet as dis rabbul alamin el kitab asibron ve utina min ba'dihim asay sarni akhras petan kitab din yani kur'an-i kerim رسول رحمة صلى الله عليه وسلم فرمو ثم هذا اليوم تمام أمتن آي كتاب دين أشتي آي كتاب دين مگر يسي دوچي يه كتاب أمي دوچ أمي دوچ رهبري ترهنمي يه دوچ كر أسي نصيب رب العالمين جموك دوچ أمتو اندر سيب يه أمت اس نصيب آم نبي رحمة صلى الله عليه وسلم فرمو لوك چه أسي تابعه فالناس لنا فيها تبع تمام لوك اسی تابیا یہودن ہند خاطر چھ بٹوار عیسائین ہند خاطر چھ آتھوار یعنی ایم سات اس امتن ہند تذکر کرو امت اندر چھ یہودیت یا نصرانیت یم زو امت یمن دون امتن ہند تی ایم سات اس وچھان چھ یم تی چھ یمن یچھ یم چھ اسہ تابیہ یم چھ تمہ دوک اہتمام کران یم جمعہ دہ پتہ چھ یوان اک امت چھ بٹوار دہ اہتمام کران عباداتن ہند بیاک امت چھ آتوار دہ عباداتن ہند اہتمام کران مگر اللہ تعالیٰ ہن کور یت امت اسی رہبری یت امت اسی ہدایت اللہ تعالیٰ ہن کور اسی جمعہ دہ عطا نبی رحمت صلی اللہ علیہ وسلم فرمو یسی دوچ یشی بہترین دو اور تیود بہترین دو چھ فرمو خیر یوم طلعت علیہ شمس یوم الجمعہ یشی آفتام طلوع گژھان چھ دوہن پہ دوہن چھ ساری کھت بہترین دو یا دوہس پہ یہ آفتام طلوع گژھان چھ سچ جمعہ دو چھ بہترین دو اور ائی دوہس پہ آدم علیہ الصلوۃ والسلام پد کر جمعہ دوہی آو آدم علیہ السلام و اسلام جنت اسندہ داخل کر جمعہ دوہی آیتین تا جی واپس کرنے اور جمعہ کی دوہ آشی سو یہ دا قیامت برپا آگئی نبی رحمت صلی اللہ علیہ وسلم فرمو بیکس روایت اسندہ فرمو کہ اضل اللہ عن الجمعہ من کان قبلنا اسی برونٹ ہیم چی امت آس کیم تھے اللہ تعالیٰ جمعہ کی دوہ کی عظمت نشن محروم
جمعہ کس دوس کھچ عظمت جمعہ کس دوس کھوتا خیر تو برکت فرمو کیم پتمی امت سے تم امت آئے جمعہ کی دو نشن محروم کرن گمراہ کر فکان الیہود قبلنا فکان من قبلنا یم اس بروٹ اس یعنی امتن ہن ذکر کرنا رسول رحمت صلی اللہ علیہ وسلم فرماوان فکان للیہود یوم السبت یہودن ہن خطر چھ بٹوار نصرانن ہن خطر چھ آتوار فجاءن اللہ بنا اللہ تعالیٰ ان پت یہود و نصارو پت یہ امت یتھی امت آئی ان فہدانا لیوم الجمعہ اللہ تعالیٰ ان کور اس جمعہ کی دوک ہدایت یعنی جمعہ کی عظمت کر اس رب العالمین عطا فجعل الجمعۃ والسبت والاحد اللہ تعالیٰ بنائے دو جمعہ بٹوار آتوار اور اتھے پٹ یم ساری اس تاب امت فرمو رسول رحمت صلی اللہ علیہ وسلم نحن الاخرون من اہل دنیا دنیا من ذن اعتبار چھ اس آخری امت والاولون یوم القیامہ اور قیام دعس و اس گوڈنچ امت یم سات تمام مخلوق تمام امتن حساب کتابی ہن اور گوڈنتن یہ امت اس حساب ہن جمعہ کوتا اہم دوش جمعہ دہ کوتا اہتمام پز اکس انسان اس کرن فرمو رسول رحمت صلی اللہ علیہ وسلم فرموک من توزع فاحسن الوضوع یم انسان وضو کر مگر بہترین وضو کر بہترین وضو گوز تو طریقس پہ کرن وضو یس طریقہ ہیچنو محمد رسول اللہ صلی اللہ علیہ وسلم ثم اتى الجمعہ وضو با وضو کرت آسو جمعہ خاطر فاستمع ام پت بوزن خطبہ غور سان بوزن عربی پچ سمیا ونان بوزنس مگر یلی ات علاو بڑاو لفظ الف سین تا گو استمع امک مطلب گو غور سان بوزن سمیا گو بوزن استمع گو غور سان بوزن فرمو رسول رحمت صلی اللہ علیہ وسلم یہ وضو کر بہترین پچن وضو پت آو جمعہ خطر پتہ بوزن غور سان بے روب خاموش فرمو نبی رحمت صلی اللہ علیہ وسلم غفر له ما بینه و بین الجمعۃ الاخرى امس انسان سن یم آز پٹھن بے کی جمعہ سان گناہ چھ تم ساری چھ رب العالمین معاف کر رب العالمین کر یم جماعت گناہ تم معاف کوتا عظمت چھ ات عبادت سلی اخ انسانی اہتمام کری جمعہ کری کری وضو اہتمام سان کری وضو بہترین پہ کری وضو پتہ یہ خطبہ بوزنے خطر غور سان بوز خاموشی کر اختیار اور ام پت کر اس رب العالمین ستن دہن ہند گنا معاف ام پت فرمو رسول رحمت صلی اللہ علیہ وسلم فرمو کو زیادت ثلاثت ایام اللہ تعالیٰ کر اس ترے دو بے علاو مطلب گو دہن دہن ہند گنا گسنس معاف امی برکت ام پت فرمو رسول رحمت صلی اللہ علیہ وسلم فرمو کو من مسل حسا یم انسان لکس کنہ پھلس ات لوگ مسجد اندر چھ ژھٹ پھول ات لوگن ات فقط لگا ام کر لگو یعنی ام کر غلطی یہ روت ام ثواب نشن محروم اگر انسان نے چیز کو جمعہ کھچ عظمت چیز جمعہ کھچ فضیلت نبی رحمت صلی اللہ علیہ وسلم فرمو الصلوات الخمس پانچن وقتن ہز نماز والجمعہ الى الجمعہ بے جمعہ پٹھن جمعہ استانیت و رمضان الى رمضان رمضان پٹھ رمضان امزن چھ مکفرات لما بینہن ایز اجتنبت القبائر یم چھ کفار بنا انسان جمعہ پٹھ جمعہ استانیت بیم امسی کے لگزی چھ گلتی چھ گناہ چھ جل ام جمعہ کے احتمام کن جمعہ کی احتمام کی وجہ کر اللہ تعالیٰ امسی سری گناہ ماف یم انسان ماہی سیام کے روزن احتمام کن مائے شام اس تھائن احتمام سا روز ام پتا بیاک مائے شام تت مائے شام اس تھائن احتمام سا روز اور یتا ام سند گناہ یمن کہر یتن چھ یبن تم کفا مگر شرط چھ یہ گشن بڑن گناہ نن انتقام آسن کرن وول کی
بوڑ گنا کت ونو ہر کان سنو سو گنا چھ بوڑ گنا یت گناہس اللہ تعالیٰ نے وعید بوزن ہر سو گنا چھ بوڑ گنا یت گناہس اللہ تعالیٰ حد مقرر کر یا رسول رحمت صلی اللہ علیہ وسلم حد مقرر کر سن ژوری چھ حد آمت مقرر کرنا یہ ژور کر تم سن اتھ چھ ژٹ اس کنس پاک دامن مستورات تہمت لاگ تم شیت کوڑی چھ حد اس گنان گناہ کر حد یہ بوڑ گناہ یت اللہ تعالیٰ تو اللہ تعالیٰ سند رسول صلی اللہ علیہ وسلم لعنت کر سو گناہ چھ بوڑ گناہ اور یت اللہ تعالیٰ ہن غضب بیان کور اللہ تعالیٰ یت گناہس فرمو کہ بس غضب نام گھان گناہس پہ شرارت یت گناہس اللہ تعالیٰ سے کھان سہ گناہ چھ بوڑ گناہ برحال گناہن وعید تم بڑ گناہ بڑ گناہ گھن توبہ ورائے معاف کہین امہ علاوہ انسان سند گناہ تم گناہ اکس انسان سند معاف گھان یل اخ انسان یمن دہن ہند اہتمام کری جموں اہتمام کری ماسیام اہتمام کری پانچن وقتن ہن نمازن ہند اہتمام کری ابن القیم الجوزیہ رحمۃ اللہ علیہ زاد المعاد اندر فرماوان جموں دوش عظیم دو جموں کے دہس اہتمام کر سلفی صالحین جموں کے دہ کن آداب ہند اہتمام کر سلفی صالحین فرماوان اس جمعہ جمعہ سمجھو تھی جمعہ ماہ سیام وٹن یہ عظمت اہمیت ریتو اندر ماہ سیام تتھے پٹھن عظمت اہمیت یا جمعہ ستن دہن اندر کہان ریتن اندر بہن ریتن اندر اس عظمت اس خیر تو برکت ماہ سیام تیت باقین ریتن کی ماہ سیام اندر سو عظیم رات یت ونان لیلۃ القدر یہ یہ ماہ سیام سی اندر یہ رات لیلۃ القدر یہ باقین ریتن کی یم سات ون جمعہ دہ وچو جمعہ دہ اللہ تعالیٰ ہن کرمت ساعت ساعت الحسنہ مقرر یت پہ ونان ساعت حسن یہ باقین دہن کی ساعت حسن جمعہ سی دہس اندر اور ساعت حسن کی برآمد تتھے پہ پہ لیلۃ القدر یت پہ اکس مسلمانس لیلۃ القدر اہتمام لیلۃ القدر ماہ سیام کن تاک راتن اندر اخ رات مگر اخ مسلمان دپان ات راتس کچھ عظمت یہ رات کچھ بہترین تو خیر واجن دپان مے گھ امی خیر مل یہ پانچونی راتن یہ اہتمام کر دپان پانچو راتو اندر کھانا کرا یت پہ لیلۃ القدر اکس انسانس نشن پوشید آئے تھو امس آن ون کہ یہ کس رات اور ات نتیجس اندر پانچونی راتن یہ عبادت ہند اہتمام کرا اتھے پہ جمعہ کے دہ اخ وقت سہ یت ونان ساعت حسن یہ آن ون یہ کت وقت اندر اکثر علماء دپان یہ سچ خطبس دوران اس یہ وقت یہ ساعت حسن اور اکس انسان یلی اخ انسان ساعت حسنس اندر ات لمحس ات وقت اندر اہتمام کر عبادت اللہ تعالیٰ کرس خیر کثیر عطا اتھ پہ لیلۃ القدر اگر اکس انسانس نصیب گئی خیر من الف شہر سہ ساسو رتو خط بہتر اتھے پہ جمعہ دہ اخ وقت سہ یت ذات حسن ونان اگر اکس انسانس سہ نصیب گو امس گو خیر کثیر نصیب رب العالمس منگو رب العالم اس کر ذات حسن عطا فرمان ابن قیم الجوزیہ رحمۃ اللہ علیہ فرمان یمس انسان سن جمعہ دہ ٹھیک گو صحیح سالم گو ام سن سوری ہفتہ گو صحیح سلام یمس انسان سن ماہ سیام درست گو امس انسان سن وریوک وری گو درست یمس انسان سن حج درست گو امس انسان سن پور عمر گئی درست اور آخرس پہ فرماوان ابن قیم الجوزیہ رحمۃ اللہ علیہ فرماوان یوم الجمعہ میزان الاسبوع جمعہ جمعہ دہ یہ پور ہفتہ میزان
یہ ترازو اگرے ہفتس منز کی کمی کوتا ہی روز مگر جمعہ دا یہ اکھ انسان اہتمام کران چھ عبادتن ہن ام سن تمام تم لگز چھ جمام گژھا اور رمضان یوسن چھ یہ چھ وریک میزان یمس انسان سن ماحسان درست گو ام سن پور وری گو درست حج یوس کس کس نصیب گژھان چھ رب العالم اسم گو پروردگار کر یت جماعت است نصیب یمس انسانس حج نصیب گو پتہ گو یہ درست یہ حج یہ حج چھ امس پور عمر ہند میزان چھ سو حج اس لیے پز اکس انسان زبردست اہتمام کرن یوم الجمعہ جمعہ کی دو ات جمعہ چیز عظمت چھ اہمیت ات جمعہ کی دو امس پز ہفتس اندر یم نماز چھ پانچن وقتن ہز نماز یم چھ اکس مسلمانس پہ خاص مگر رسول رحمت صلی اللہ علیہ وسلم فرمو یمو نمازو اندر چھ ساری کھت بہترین تو افضل ترین نماز سو نماز یس اخ انسان جمعہ دا فجر نماز با جماعت پڑھان چھ افضل ترین نماز وقت چھ ہفتہ افضل ترین نماز یس انسان جمعہ دا با جماعت نماز اہتمام پڑھان چھ فجر نماز اور ات فجر نماز اندر ایکس انسان یس امام آس سو کر اہتمام تمن دون سورن ہند یم زور اس پڑھان محمد رسول اللہ سو گو سورہ سجدہ تو سورہ دہر جمعہ دہ کیا اہتمام کرے اخ انسان جمعہ چھ یہ ہفتہ چھ عید اتھ پہ عید ہند اہتمام اخ مسلمان کران اتھے پر چھ اکس انسان جمعہ دہ تمی انداز اہتمام کر امس تم آداب تم اخلاق اپناون یم جمعہ دہ خاطر مستحب تم واجبات اندر علماء شمار کرمت جمعہ دہ پز اکس انسانس آدابن ہند اہتمام کر اور اس یہ جمعہ یہ ات جمعہ یس عظمت اہمیت اگر اخ انسان یہ جمعہ امیک اہتمام کران چھ نکی بلکہ جمعہ کا اہتمام کیا چھ جمعہ سندر یمن چیزن ہند اہتمام پز کرو فجر نماز با جماعت نماز اندر سورہ سجدہ تو سورہ دہر اور ام پت امس پز جمعہ دہ سورہ کہف تلاوت کرن یمس ترغیب دس محمد رسول اللہ صلی اللہ علیہ وسلم آج جمعہ دو یا جمعہ کس دو دس ترغیب رسول رحمت صلی اللہ علیہ وسلم جمعہ دہ جو سورہ کہف پڑھا امس یم سات یہ موقع مل ژوہ گھنٹوں اندر یعنی یم سات بریسوار دہ آفتاب لوس ام پت یم سات تہ امس جمعہ دہ آفتاب لوسن بروٹ تانت وقت ملے امس پہ سورہ کہف تلاوت کر سورہ کہف عظیم برکت خیر تچ پن عظمت تچ پن اہمیت مگر ترغیب دس رسول رحمت صلی اللہ علیہ وسلم جمعہ دہ ازو سورہ کہف تلاوت کر یا جمعہ دہ پچ زیادہ کھت زیادہ عبادت ہند اہتمام کر اور خصوصی طور جمعہ دہ زیادہ کھت زیادہ درود سلام پیش کر محمد رسول اللہ صلی اللہ علیہ وسلم زیادہ کھت زیادہ درود پڑھن یت جمعہ اندر اور اس یہ جمعہ دوش اگر اخ انسان یہ جمعہ نماز ہند اہتمام کرنے کیا گو جمعہ کا اہتمام بیاگر جمعہ کے دو کہتے جمعہ کی نماز ہند اہتمام اس انسان نہ کرے تمس انسان دس زبردست ترہیب حوصلہ سو رسول رحمت صلی اللہ علیہ وسلم بیان کران محمد رسول اللہ صلی اللہ علیہ وسلم فرموک لقد حممت ان آمر رجلا یسلی بالناس اکہ دہ وچ رسول رحمت صلی اللہ علیہ وسلم لوک تمو کور نہ جمعہ کی دہ اہتمام کیت ام پتہ فرموک مے کور اراد بہ دمہ اکس نفرس تمس کر بہ حکم چھ پرناؤ لوک نماز اور ام پتہ نیرہ ہا بہ پان یم لوک جمعہ نشن پتہ روز بہ سن تہند گرے زیلت اخ روایت چھ آمت کہ یم نماز با جماعت نماز نشن پتہ روز تہند گر زال یت حدیث مبارکس اندر چھ آمت یم جمعہ دن جمعہ کی نماز نش پتہ روزن تہند گرے سن بزیلت یہ فرمو رسول رحمت صلی اللہ علیہ وسلم یعنی یہ کھنسا وہ عید چھ تمن لوکن یم لوک نے جمعہ کی نماز ہند اہتمام کران چھ خیال کران اور بیکس روایت اندر فرمو لینتہین اقوام عن ودعہم الجمعات لوک چھ جمعہ تراوان
جموں کے اہتمام چھ لوگ کران یم یین امہ نش باز اگر نی باز یون اولا یختمن اللہ علی قلوبہم نت تر رب العالمین یہند دلن پہ موہر لوکن ہند دلن پہ موہر تر گو کیا یمس انسان دلس موہر پے امی مطلب گو تم سن کائنات تمام انبیاء تو رسول پڑھنے خطر تمس ملنے ہدایت اللہ تعالیٰ تھی امہ نش محفوظ رسول رحمت صلی اللہ علیہ وسلم آمن سورہ بقرہ کی ابتدائی آیات انذرتہم ام لم تنذرہم یا رسول اللہ تو کھوس نہیں تو کم یا مت کھوس نہیں تو یعنی کشر پہ منو تو پڑھ تو یمن واز یا مت پڑھ تو یمن واز یم ایمان انن کہیں رسول رحمت صلی اللہ علیہ وسلم کائنات اندر امی خطر تم پن واز لوکن ایمان مگر اللہ تعالیٰ فرمان انذرتہم ام لم تنذرہم لا یؤمنون تھی کھوس نہیں تو کیا مت کھوس نہیں تو کم ایمان انن ول کہین کیاز رب بیان کرن ختم اللہ علی قلوبہم کیاز ربن چھ یہند دلن پہ مہر ترمت یم سندس دلس مہر کھت تمس پتہ نبی تی تن پڑھنے خاطر تمس ہدایت نصیب چھ کی رسول رحمت صلی اللہ علیہ وسلم فرمو یم جمعہ کی تو اہتمام کرن جمعہ چھ تراوان تم یین امہ نش باز اگر نہ باز آئی اللہ تعالیٰ ترائے تہند دلن پہ مہر اور یم بنن غفلو مز اللہ تعالیٰ دین تم نش نجات اور بیکس روایت اندر آمت من ترک ثلاث جمعہ یم انسان تر جمعہ مسلسل ترائے کہالت سان یعنی پن کہالت سستی گئی امہ پہ ترائے تر جمعہ تب اللہ علی قلبی اللہ تعالیٰ ترائے تم سند دلس پہ مہر یہ ترغیب ات حدیث مبارکس اندر اور عبداللہ بن عباس رضی اللہ تعالیٰ عنہ بیان کرا فرماوان من ترک الجمعہ ثلاث جمعہ متوالیات یہ انسان تر جمعہ مسلسل ترے یہ انسان چھ سمجھان اسلام اس دبا میں چھ اسلام کی ضرورت کی فقد نبس الاسلام وراء ظهر یہ اسلام اس کمر پل کی سران چھ کے یعنی یہ انسان چھ دبا میں کیا اسلام اس پتہ دبی ہو انسان بچس مسلمان پتہ دبی ہو انسان یہ کر بڑن بڑن چیزن دعویٰ اس انسان جمہوں کے اہتمام کری سو کیا ہے کہ پنہ اسلام دعویٰ کے یہ پنہ عمل سے جس سے بھی دیمان کرے تو کہ مشن اسلامی ضرورت ہے اور یہ پس ایسی یاد ہوں یہ جمعہ چھ یہ جمعہ چھ یہ فرض عین اکس مسلمان اس پہ ہاں سوائے تم یہ تخصیص کو رسول رحمت صلی اللہ علیہ وسلم امس عذر آس مستورات آس غلام آس یا اس بیمار آس جمعہ خطر ہیکہ نیت کت یا مسافر آس باقی یم تمن پہ جمعہ یہ فرض عین امیک اہتمام کر اور اس یہ جمعہ چھ جمعہ کی دہ جس جمعہ چھ جمعہ خطر یس تیاری انسان کیا کرے تیاری جمعہ خطر کی آداب کر بھی اتنس ذکر اللہ تعالیٰ سمنگو اللہ تعالیٰ کرین اس صحیح رہبری تی رہنمائی جمعہ دو کم آداب جمعہ کی دو کم آداب تمو آداب و اندش یم آداب جمعہ کی تیاری خطر آگو جمعہ گاو جمعہ کی تیاری خطر کم آداب یم جمعہ خطر تیاری اس کرنے تمو اندش گوڈنیک چیز جمعہ دو غسل کا رسول رحمت صلی اللہ علیہ وسلم فرمو حق علی کل مسلم ان یغتسل فی کل سبع ایام یوما ہر ایکس مسلمان اس پیٹن چی حق ستو دوہم از آش ایک دو ضرور غسل کرا اک انسان کری ستو دوہم از ایک لٹی ضرور غسل چی حق ہر ایکس مسلمان اس حق یعنی با الفاظ دیگر منو اسی چیز کہ ہفتس اندر اکہ دہ ضرور اکس انسان غسل کر رسول رحمت صلی اللہ علیہ وسلم فرمو یغسل فیہ رأسہ و جسدہ ستو دہ من اکہ دہ ضرور یہ حق کہ یہ چھل پن کل یہ چھل پن سورے جسم اور یعنی ہفتہ مز اک دہ اکس انسان غسل کر اور بیکس روایت اندر فرمومت رسول رحمت صلی اللہ علیہ وسلم غسل یوم الجمعہ واجب علی کل محتلم ہر اکس محتلمس پہ یعنی بالغس پہ
ہر أكس بالغ نفرس پٹھن چھ جمعہ کی دوہ غسل واجب یہ واجب فرمود رسول رحمۃ اللہ علیہ وسلم واجب کو اگر نہ کرن یہ بنی گناہ گار ہر أكس انسان اس یس بالغ اس امی چھ جمعہ کی دوہ غسل واجب یہ فرمو رسول رحمۃ اللہ علیہ وسلم اگر چھ کہ علماء درمیان ادبار سن اختلاف یہ مستحب کہ یہ واجب اور اکثر علماء چھ دپان چونکہ رسول رحمت صلی اللہ علیہ وسلم چھ پانے لفظ واجب بیان کورمت اس لیے پز اکس انسانس امی چھ غسل جمعہ کی غسل لازم کر اور بیکس روایت سندر فرمو رسول رحمت صلی اللہ علیہ وسلم فرمو کہ ان ھذا یوم عید جمعہ کی چھ دو چھ چھ عید ہوں دو چھ عید مسلمانو یہ چھ عید جعلہ اللہ للمسلمین یہ جمعہ بنو رب العالمین المسلمانن ہند کر جمعہ دوہ چھ عید یہ عید چھ مسلمانن ہند خاطر فمن جاء الجمعہ یمس انسان اس چھ نی سی دوہ جمعہ آو فل یغتسل سکرین غسل گو جمعہ دا پجے کس انسان اس غسل کا اس پٹ نے وری اس من زید چھ تمن عیدن ہند اہتمام چھ اس کرن تمن عیدن چھ اندر چھ اس غسل کا اہتمام کرن اتھے پٹ یس ہفتہ چھ عید چھ جمعہ دا اندا پجے غسل کا اہتمام کرن اور علماء درمیان چی نعمت کی یہ غسل کار کریں اکثر علماء شمانان کی یہ غسل کر اک انسان جمعہ نماز بروٹ تاکہ انسان چی جمعہ خدو خطر ہی یا سی تر و تاز امیس آئیس نے ارکچ بدبو کیت امیس آئیس نے گرمی کی وجہ سے دین یوز بدبو گسان دی کس انسان اس ارک کی وجہ سروز نکی یا چست چام چست آسی اور رسول رحمت صلی اللہ علیہ وسلم فرمو وَإِن كَانَ طِيبٌ وَإِن أَغْرَيَ أَكِس إِنْسَانَس أَطِر تِياش خُشْبُواش يِمَتِن خُشْبُوتِ يَعْنِي أَغَو غُسُل كَر بِيغَو خُشْبُو عَلَيْكُمْ بِالسِّوَاك بِجُوتَاش پَتَن حَق تُتُيشُ مِسْوَاك كَلَن جُمَالَ بِكِش رِوَايَة سَنَدَر فَرْمُو رَسُولِ رَحْمَت صَلَّى اللَّهُ عَلَيْهِ وَسَلَّم مَن تَوَزَّعَ يَوْمَ الْجُمُعَةِ يَمِ إِنْسَانَن جُمَعَة دَ وُضُو كُر فَبِهَا يُو أَثَر تِمشِن گَر ونعمت یہ کوتا اصل چھ کس انسانس ومن اغتسل فالغسل افضل یم غسل کور غسل چھ افضل امس انسان سی دکھ اور بیکس روایت سندر فرمو رسول رحمت صلی اللہ علیہ وسلم فرمو من اغتسل یوم الجمعہ یم انسان جمعہ دا غسل کور ثم راہ فی الساعت الاولا ام پت دراو گوٹنی چھ گئی گوٹنی کس وقت اس اندر دراو سو جمعہ کر فَكَعَنَّمَا كَرَّبَ بَدَنَةً او سمجھو کہ امشی ام کر اخ اونڈ سوا یعنی یس انسان جمعہ دا ام غسل کر ام پت دراس جمعہ نماز خودر گوڑنی چیز گوڑنی کس وقت سندر امشی ایک اس اونڈ اس برابر سوا اور ام پت فرمو رسول رحمت صلی اللہ علیہ وسلم ون یس غسل کری دراو دیم اس وقت سندر امیل کور تی زندی کور ام قربان اہ گاؤ یعنی گاؤ قربان کرنک سوا یوس ترین اس وقت از دراؤ زندی کور ام کٹ زبا کٹ قربان اور تمی قربان اکشیم اس سوا یوس سوری میں اس وقت از اندر دراؤ زندی کور ام اک زندی کور ام اک قوکر زبا اور یوس پنچ میں اس وقت از مز دراؤ زندی کور ام اک ٹھول قربان پانچن وقتن ہند کور ذکر رسول رحمت صلی اللہ علیہ وسلم وہی میں اخ انسان یہ وقت کیا چھ یم ساتھ جمعہ دا نیران چھ جمعہ نماز خطر اچھ سڑکی پیٹ آسان دپا مولی صاحب یہ نور شن جمعہ کا اہتمام یس جمعہ گوڈنک وقت چھ سو چھ آفتاب گو طلوع یہ چھ گوڈنک وقت یس انسان امہ ساتھ نیر جمعہ خطر یعنی جمعہ کے انتظار کو داش کرا اور ام بت یہ ونو اس کی اس زہرک وقت آفتاب طلوع کھسن پت زہرس تان اس وقت ات وقت ضلع پانچ حصہ کرو یم پانچ حصہ اگر یہ پانچ گھنٹ یہ مسلہ یم گڈنکس گھنٹس اندر یم تمن اونٹ ذبح کرنک سوال یہ سمجھان شاید یہ ہسا گو اس گڈنت مسجد اندر ژاؤ یہ گڈنک اس گڈنت مسجد اندر ژاؤ یہ بعض مسجد آسان تمن مولی صبح بعض اوقات بانگ تہ پران پتہ کس وقت تمہ گڈنک وقت
گۄڈنیُک وقت چھِ آفتاب گوٚو طلوع، اَمہِ پَتہٕ درٛاو اِنسان جُمعہ خٲطرٕ، اور اَتھ گٲنٛٹَس اَندَر اِنسان کہِ مسجِد اَندَر ووت، اَمہِ پَتہٕ چھِ اِنتِظار کَران مولوی صٲب یی، یہِ چھِ تیٖتِس کالَس نوافِلَن ہُنٛد اہتمام کَران، قۄرانٕچ تِلاوَت کَران، ذِکر اَذکار کَران، برابر چھِ مسجِد اَندَر تیٖتِس کالَس روزان ییٖتِس کالَس نٮ۪مازِ جُمعہ ختم گژھان تہٕ تَمہِ پَتہٕ چھِ نیران، اور أمِس چھُ یوٗت ثواب. مگر بدقٕسمٔتی وٕچھِو تُہۍ أزکِس زَمانَس اَندَر، سلفِ صالحین یِم جُمعہ کہِ دۄہُک یوٗت زیادٕ اہتمام ٲسۍ کَران تہِ چھِنہٕ أسۍ کَران کینٛہہ. ٲسۍ دَپان وٕچھ ہا مولوی صٲب کُس آسہِ آز، کَمہِ آیُک پَرَن وول آسہِ. مگر جُمعہ کہِ دۄہ یُس یِمَن چیٖزَن پَنٕنۍ عظمت تہٕ خٲر چھِ ثواب چھِ، سُہ چھِنہٕ اَسہِ یاد روزان کینٛہہ. رسول رحمت صلی اللہ علیہ وسلم فرمو اَتھ حدیث مُبارکَس اَندَر فرموُکھ فَإِذَا خَرَجَ الْإِمَامُ، پانٛژَن وقتَن ہُنٛد کوٚر ذِکر رسول رحمت صلی اللہ علیہ وسلم، پَتہٕ فرموُکھ وۄنۍ ییٚمہِ ساتہٕ اِمام درٛاو، وۄنۍ اِمام یی ٲخرَس پٮ۪ٹھ، اِمام ییٚمہِ ساتہٕ نیرِ یہِ نیرِ جُمعہ پَرناونہٕ خٲطرٕ، یہِ ژاو مسجِد اَندَر، فرموُکھ حَضَرَتِ الْمَلَائِکَةُ، مَلٲیِک تہِ چھِ حٲضِر گژھان اَتھ مسجِد اَندَر، یۄس تَمہِ اوٗن ذِکِر مَلٲیِک تہِ چھِ آسان خۄطبہٕ بوزان. اَمہِ پَتہٕ فرمو رسول رحمت صلی اللہ علیہ وسلم مُسلِم کِس رِوایتَس اَندَر فَإِذَا جَلَسَ الْإِمَامُ، ییٚلہِ وۄنۍ اِمام بیوٗٹھ، اِمام یُتھُے مسجِد اَندَر یِوان چھُ سُہ چھُ گۄڈنٮ۪تھ خۄد بِہٲرۍ پٮ۪ٹھ کھَژان، اَمہِ پَتہٕ چھِ بیٚہوان، اَمہِ پَتہٕ چھِ اَذان گژھان. یُتھُے اِمام بیوٗٹھ فرمو رسول رحمت صلی اللہ علیہ وسلم تَو سُہ، یِم فایلہٕ یِمَن فرشتَن پانَس سۭتۍ چھِ آسان یِم چھِ وَٹان فایلہٕ بنٛد کَران، جاوو یۄس تَم یِوان ذِکِر، اَمہِ پَتہٕ چھِ یِم یِوان خۄطبہٕ بوزنہٕ خٲطرٕ. اور یِم فرشتہٕ چھِ آسان مسجِدَن ہِنٛدٮ۪ن دروازَن پٮ۪ٹھ، یِم لوٗکھ مسجِدِ یِوان چھِ تِہُنٛد ناو آسان فایلہِ منٛز لیکھان، اور وۄنۍ ییٚمہِ ساتہٕ یِمو فایلہٕ بنٛد کٔرۍ پَتہٕ آیہِ لوٗکھ مسجِدِ خٲطرٕ، تِہُنٛد ناو چھِنہٕ اَتھ فایلہِ اَندَر آسان. جُمعٕچ نٮ۪ماز اگر چھِ کہِ تِمَن نَکھٕ وَسہِ، جُمعٕچ نٮ۪ماز یی تٔمِس اِنسانَس تہِ یُس جُمعہ عام نٮ۪ماز اَکھ رکعت آسہِ مُکمل گٔمٕژ، بیٚکِس رکٲتۍ اَندَر مِلیو یہِ شخص اِمامَس سۭتۍ، أمِس ووت جُمعہ نَکھٕ. مگر جُمعہ کہِ دۄہُک یُس یہِ ثواب چھُ، یُس یہِ عظمت چھُ، یُس یہِ خٲر چھُ، یُس یہِ برکت چھِ، تَمہِ نِش گوٚو یہِ محروٗم. اور اَکھ مُسلمان گوٚژھ نہٕ یوٗت سُستہٕ تہٕ کٲہِل بَنُن. یِم عظیٖم خٲر تہٕ برکت یِم اَتھ جُمعہَس بیان کٔر رسول رحمت صلی اللہ علیہ وسلم، تِم کَرِ زایہِ. چھِ معموٗلی أمِس محنت تہٕ کوٗشِش کَران، أمِس مِلہِ عظیٖم خٲر. اور أکِس رِوایتَس اَندَر فرمو رسول رحمت صلی اللہ علیہ وسلم، ییٚمیُک مفہوٗم چھُ، فرموُکھ مَنہِ تسلا و غسل، ییٚمہِ اِنسانَن جُمعہ دۄہ غسلُک اہتمام کوٚر، وۄبہٕ تَکہٕ وۄبہٕ کَرا وۄبہٕ تَکَر، بیٚیہِ ییٚمہِ یُس اِنسان سُلے جُمعہ خٲطرٕ آو، اور اَمہِ پَتہٕ برٛونٛٹھ سُہ اِمامَس قریٖب، اِمامَس قریٖب بیوٗٹھ. ییٚتہِ چھِ لوٗکھ یِوان مسجِد، تِم چھِ گۄڈنٮ۪تھ آسان آو، مگر بیٚہوان پوٚتُس گٔمکِس، مگر تُہۍ وٕچھِو برٛونٛٹھ کَنۍ بیٚہنَس کۭژاہ عظمت چھِ، اور یہِ اِنسان سُلہِ یِتھ تہِ کوٗتاہ چھِ، کوٗتاہ خٲر نِش چھِ محروٗم تھاوان پَنُن پان پانے. فرمو رسول رحمت صلی اللہ علیہ وسلم، ییٚمۍ غسلُک اہتمام کوٚر جُمعہ دۄہ، یُس سُلے آو مسجِدِ اَندَر، یُس اِمامَس قریٖب بیوٗٹھ، ییٚمۍ غورٕ سان بوٗز خۄطبہٕ، ییٚمۍ نہٕ یُس خاموش روٗد، کُنہِ چیٖزَس سۭتۍ چھوٗڑُن نہٕ کینٛہہ، یعنی لۄکٹہِ کُنہِ کَنہِ پھٔلہِ ژھۄٹہٕ پھٔلہِ سۭتۍ گِنٛدُن نہٕ کینٛہہ، فرمو رسول رحمت صلی اللہ علیہ وسلم، ییٚمۍ أمِس گَرِ پٮ۪ٹھ مسجِد تام قدم چھِ، أکِس قدمَس چھِ اَکہِ ؤری کہِ قیام تہٕ سیامُک سَمان، یعنی أکِس قدمَس، تُہۍ چھِو کۭتیٛاہ خٲر نِشَن چھِ أسۍ پَنُن پان محروٗم تھاوان. ہے یہِ چھِ اَسہِ معموٗلی عمر، اَسے پَزِ پَنُن زادِ راہ تھاوُن تَیار قیام تہٕ خٲطرٕ. اللہ تعالیٰ پَگاہ اَسہِ حِساب کِتاب ہے، أسۍ کیٛاہ ہٮ۪کو تَمہِ خٲطرٕ تَیار کٔرِتھ. یہِ چھِ معموٗلی عمل، بَڑٕ آسان عمل. اِنسان کَرِ جُمعہ دۄہ غسُل، اَمہِ پَتہٕ سُلے نیرِ، پایدٔلۍ نیرِ، اِمامَس بیٚہہِ قریٖب، خاموش روزِ، خۄطبہٕ بوزِ، اور أکِس قدمَس فرموس، أکِس قدمَس چھِ أکِس ؤریَس روزَن ہُنٛد ثواب، راتَس تہجُدُک ثواب. کۭتیٛاہ خٲر نِشَن چھِ أسۍ پَنُن پان محروٗم تھاوان. چھِ جُمعٕچ عظمت، جُمعہ خٲر، اور جُمعہ دۄہ یُس یہِ غسُل چھُ، اَمِچ عظمت تہِ چھِ جُمعہ دۄہ ییٚلہِ اِنسان غسُل کَرِ.
جمعہ کیم آداب چھ تمو آداب وند چھ انسان گوس جمعہ دا بہترین لباس کا اہتمام کر اسی لباس لاگی گوس نہ سہ لباس لاگن اسی کامہ پہ لباس لاگا جمعہ دہ خطر گھس خاص لباس آس اس پہ اس عید ہند دہن پہ صاف شفاف لباس لاگان نو لباس لاگان تتھے پہ پہ اکس انسان جمعہ دہ صاف شفاف لباس لاگ مسلمان سن عید امی پہ پہ اہتمام کرن اکس انسان فرمو رسول رحمت صلی اللہ علیہ وسلم فرموک من اغتسل یوم الجمعہ یم غسل غسل کر جمعہ دہ ومس من طیب ان کان عندہ اگر اتر اسس خوشبو اسس خوشبو تی مل ولبس من احسن ثیابہ پنو لباسو مزلوبن بہترین لباس ثم خرج ام پدران گری مسجد خدر وعلیہ سکینہ امس پڑنا سکون سکینہ تاس امس نش حتی یعد المسجد یوتن تان کی وین مسجد عام ثم یرک ما بدلہ پتہ یوتھ امس ممکن گو تیتہ پرن رکعات تیتہ پرن رکعات نماز پرن مسجد اندر یم نماز کار پرے اک انسان یہ نماز پر تیلی گل امامس بروٹ آسا یوتھ امس خوش کر تیوت پرن یہ نماز نقل پرن مگر یل امام یوان چھ ام پتہ زیادہ کھوتہ زیادہ کس انسان صرف تحیت المسجد پائے عام طور چھ یلی عام نماز اذان چھ یوان دن اذان ویز پز رکن اذان جواب دن مگر یم سات جمعہ دو آس جمعہ چ اذان یم سات آس گسان اگر اک انسان آو مسجد یہ پرن تم سات گور تحیت المسجد یم پہ کہ ان بانگ کیاز ام پتہ یس امس خطبہ چھ سچ اہم امس ام خطبہ جمعہ دہ چھ اکس انسانس انتظار کرن بہ دم بانگ جمعہ بانگ جواب یہ آو مسجد یہ پرن ڈیرک پرن زراکات نماز ہاں عام دہن یم سات یہ بانگ بوز یہ رکن یہ دین بانگ گوڑ جواب رسول رحمت صلی اللہ علیہ وسلم فرمو ولم یوزی احدا ون یوتھ امس خوش کر تیتہ پری نماز بے دین کس عزا سم من تصد ان صف ان صد ام پہ رود خاموش ام کورن کلام ام کورن اشار ام گن کنسیدن اذا خرج امامہ حتی یسلی یل امام درانش نماز پرینی کانت لہو کفارت لما بینہا و بین جمعت الاخرى یہ چیز بنان ام سیدن گنان ان کفار برابر ہفتس ہفتس سید ام سید گناہ چیز ام سیدی چھو ماں اللہ تعالیٰ سمگر رب العالم نسید گناہ تکر ماں اور جمعہ دہ پز ایکس انسان اس مسواک وقت اہتمام کر پن اس صاف شفاف تھو یہ اس گس مسواک سے تن صاف ایکس انسان اس پز کوشش کریں مسواک چھ پنن عظمت مسواک چھ پنن خیر تہ برکت اور مسواک کرنے کی ترغیب دس رسول رحمت صلی اللہ علیہ وسلم فرموک لولا اشک عن امتی لامرتم بسواک عند کل صلاہ اگر نہ میں پنس امتس پہ شاخ گئی گزرا محسوس گا کہ یہ گھر مشکل بہ دما پن امت حکم یم کر ہر نماز وز مسواک ہر نماز وز مسواک یہ پہ اہتمام کرن اور اس جمعہ دہ آس جمعہ دہ خصوصی اہتمام کرن اکس انسانس مسواک ہو یہ کر غسل یہ لاگ صاف شفاف لباس یہ مل خوشبو اور بے کریم مسواک اہتمام فرمو رسول رحمت صلی اللہ علیہ وسلم غسل یوم الجمعہ علی کل محتلم ہر بالغس پہ جمعہ کے دو غسل واجب اور ام پہ فرمو کن بیس مسواک تی واجب مسواک کریں ویمس من الطیب ما قدر اللہ ما قدر علی یوتا امس طاقت آس ممکن گچے اتر ملن خوشبو ملن یہ ملن خوشبو گو ات حدیث مبارکس اندر چھ مسواک ذکر آمت بیکس روایتس اندر تن چیزن ہند ذکر آمت اور تتنسن چھ مسواکس متعلق آمت وعلیکم بالسواک تہ پہ مسواک کرن واجب یعنی جمعہ دہ مسواک کر یہ ہے کہ برش کری یہ ہے کہ مسواک کری یہ ہے کہ پن اس دند ہے کہ صاف اور اتھے پہ اتر ملن جمعہ دہ امی چیز اہتمام کر اور ام پت اس جمعہ دہ جمعہ نماز خطر تیاری تک تیاری اندر چی کہ یہ نماز جمعہ نماز خطر مسجد اندر جلدی یہ کرنے کہ حالت کی یہ کرنے سستی کی
یہ پیار نہ مولی صبس کھیت یہ وچن کس مولی صب یہ بلکہ ات دہس پن خیر تو برکت یہ کر سہ تلاش یہ کر سو برکت تلاش اس ات دہس پہ او یہ برکت میل تیل یہ انسان مسجد اندر ثان سلی ثان یہ لکٹ لکٹ جوان تم سڑکن پہ پیاران مولی صبس نا یہ پیار مسجد اندر پی مسجد اندر واتو مسجد اندر وات پتہ ملو سہ ثواب سہ خیر سہ برکت اللہ تعالیٰ کرین یا جماعت سو برکت ورنہ بوجھو تھی حدیث مبارک یت حدیث مبارک اندر رسول رحمت صلی اللہ علیہ وسلم جمعہ دہ پانچ وقت مقرر کس گس وقت عام تمہ اونٹ سن ثواب یعنی زن تم اونٹ سہ قربان کران اونٹ قربان کرنس خیر تو برکت ثواب سہ ملے امس اور ام پتہ دمس وقت آو ترمس وقت ژورمس وقت پانچمس وقت پانچ وقت کری مقرر ات حدیث مبارک اندر رسول رحمت پانچو وقت پتہ آو ون کہ یم سات و امام درام گو امام استانہ چی وقت امام دا مسجد گو امیک مطلب دپو یم پانچ وقت کت پہ کتنا سان کرو شمار یم پانچ وقت کرو شمار طلوعی آفتاب پتہ برابر توتن سان یم سات مولی صاحب مسجد اندر ثاو یت بہ بجے گسان خطبہ شروع اس ونو بہ پانچ ملکی کم بہ بجے تان چی پانچ وقت کر تو تھی ساڑھ سات آز قریب طلوعی آفتاب ساڑھ سات پہ بہن بجن تان چی پانچ وقت یم چیز تقسیم کریں یس یت وقت مل سہ کر تیوت ثواب حضرت انس بن مالک رضی اللہ تعالیٰ عنہ تم بیان کر فرمان کنہ نبکر الی الجمعہ ہے جمعہ دہ سلے نیران جمعہ خطر وہ نکیر ثم نکیر اور ام پتہ کائنولا کران جمعہ نماز پتہ شنگان ہے انسان دپان بعض اوقات دپان فجر نماز پریت نندر کران پتہ کر آرام سہ گھر دپان نا سلے نیران جمعہ دہ پتہ جمعہ وغیرہ ختم گھت تم پتہ یوان ام پتہ شنگان کائرولا کر یعنی آرام ات وقت اندر کران کی مگر یہ اخ وقت نا ضائع گئے عظیم اوقات یہ خیر تو برکت وقت یہ اہتمام پہ کرنا ضائع گئے اس لیے مے سارے پانس تہ سارے یہ گزارش جمعہ پہ اہم خیال تو یہ کوتا عظیم تو خیر تو برکت وول دہ اس کوتا اہتمام پہ یا جمعہ کر ات اندر کوتا برکت یہ خیر پہ نا ضائع کر آج چی سمجھانا جمعہ دو یہ سستی ہند دو یہ کہالت دو مزور چی ہفتس آسان مزور خطر گسان پتہ یہ جمعہ دہ آسان تم دان جمعہ دہ چھ وی گھر کام کر یا جمعہ دہ دپان آز گو آرام کر یہ آرام یہ عبادت دو یا دونوں دہس پہ زیادہ کھت زیادہ عبادت اہتمام کر اور چونکہ وقت چی نماز ہند قریب اس لیے بہن آخری کت ونکس اس جمعہ دہ تیاری خاطر سہ گوس انسان جمعہ دہ یی سہ یی جمعہ پائدے سوار پہ جمعہ خاطر یہ نس الگ ثواب پیدل یہ نس الگ ثواب اس انسان پیدل مسجد آو تمہ تمہ کھت زیادہ ثواب اس سوار پہ جمعہ دہ یہ اگرے اخ انسان دوری پہ کن مسجد گھان آمس پہ سلے نیر پیدل نیر اس پائدل درو پہ ووت امامس برو سہ مسجد اندر خود بہ بوز غور سان اکس قدمہ چھس اکہ وری کہ قیام تو سیامک ثواب اس سوارا تم چھ ثواب کی رسول رحمت صلی اللہ علیہ وسلم دی زبردست ترغیب نماز جمعہ خاطر پیدل انس اس میں ونی حدیث مبارک بیان کر امیک مفہوم ونک تسل و غسل و بکر و ابتکر و مشا ولم یرکب شام تت حدیث مبارکس اندر لفظ اس پیدل آو سوار آو نکیت یعنی پیدل آو سو مسجد سوار گچت آو نکیت تمس انسان چھ اکس قدمس اکی وری کی قیام سیامک ثواب یہ ثواب کیاز کرو اس آئے کہ اکی عید قدم زیادہ گسن تیو چھ خط کیو چھ برکت امام بخاری رحمت اللہ علیہ پنہ صحیح بخاری اندر باب ووت فرمان باب المشی الی الجمعہ جمعہ خطر پیدل نیرن باب
دپان جمعہ دہ گھ نیرن پیدل یہ باب گوڑمت امام بخاری رحمت اللہ علیہ پنہ صحیح بخاری اور ام پت کر پن سند بیان عبادت بن رفا استانی اور ابا عبادہ یوزن عبادہ بن رفا یوزن چھ تم چھ فرماوان ادرکنی ابو عیسیٰ وانا اذهب الی الجمعہ مے ملیو ابو عیسیٰ بوس جمعہ خطر گسان فقال ابو عیسیٰ ہسا ون مے سمیت رسول اللہ صلی اللہ علیہ وسلم یقول مے بوز رسول اللہ صلی اللہ علیہ وسلم فرماوا مے بوز رسول اللہ صلی اللہ علیہ وسلم فرمائیں چیز سوہاں اکھ صحابی چھ نیران جمعہ خطر یل بے کہ صحابی سید ملاقات گسان چھس دپان سے مے ہسا چھ بوزمت اللہ تعالیٰ سندس رسول صلی اللہ علیہ وسلم جمعہ خطر یس انسان جمعہ دراو من تبرت قدماہ فی سبیل اللہ یم سندن قدمن گرد کھت اللہ تعالیٰ سندی وجہ یم یس انسان درام مسجد خطر پت کھس قدمن گرد یس سواری گاڑی مزی تمس ما کھس گرد کھس تمس یس گردی مز پکہ یس پیدل پکہ تمس کھس گرد فرمو رسول رحمت صلی اللہ علیہ وسلم من تبرت یم سند گرد گمار گئی قدما ز قدم فی سبیل اللہ اللہ تعالیٰ سندی وجہ حرمہ اللہ علی النار اللہ تعالیٰ کہ تم سند یم قدم نار جہنم اس پہ حرام یعنی سو انسان گھن جہنم اس یم سندن قدمن گرد آس کھتمز اللہ تعالیٰ سندی وجہ اور یہ ابو عیسیٰ چھ فرماوان امی صحابیس جمعہ اس متعلق یعنی یہ جمعہ خطر درام پتہ کھتس قدمن گرد اللہ تعالیٰ کریس ناری جہنم حرام اللہ تعالیٰ سمگو رب العالمین یہ جماعت کرو ناری جہنم اس پہ حرام رب العالمین سانی کرزی جنت نصیب رب العالمین سانی والدین کرزی جنت نصیب رب العالمین اس تماما پڑھ کر رحم رب العالمین سانی والدین پڑھ کر رحم رب العالمین یس یا جمعہ عظمت خیر چھ برکت چھ رب العالمین سب خیر کر اس عطا رب العالمین سب برکت کر اس عطا رب العالمین اج دی یمی جمعہ کی دعو کے اہتمام کرنو توفیق رب العالمین یم یت آداب رب العالمین تمن ہند اہتمام کرنو دی توفیق رب العالمین سانی حمد غم کر دور رب العالمین سانی پریشانی کر دور رب العالمین یت مجلس اندر یس بیمار تمس دی شفا سانی گھر اندر یم بیمار رب تمن دی شفا رب العالمین یت مجلس اندر یمس یہ حاجت پردگار تمس کر روا پردگار یمس کا پریشانی رب تمس پریشانی کر دور رب العالمین سری شی چانی ہدایت اک محتاج رب العالمین تمام کر ہدایت رب العالمین استا ہدایت اس پر ثابت قدم رب العالمین سان والدین کر ہدایت رب العالمین سان بین بھائیوں کر ہدایت رب العالمین سان یار دوستوں کر ہدایت رب العالمین نے مجلس اندر بیمار تمن شفا سان گھر اندر بیمار رب تمن شفا رب العالمین اس تمام پر کرم سان والدین پر کرم ربنا تقبل منا انك انت السميع العليم